کہِ اگر ییٚتہِ آسہِ نیرُن، نیرنَس منٛز تقاضات کیٛاہ گژھن آسٕنۍ؟ یُس نیرِ باوضوٗ گژھِ آسُن، یُس نیرِ با ادب گژھِ آسُن، درود شریف۔ اچھا، یہِ کُس حضوٗرن ہُنٛد؟ یہِ چھِ بے ادبی۔ ییٚلہِ انسان وۄٹھ تُلہِ سرکار کی آمد، یہِ چھِ حضوٗرن ہٕنٛدِس نامہِ پاکس سۭتۍ زیادتی۔ چھِنا؟ ییٚلہِ انسان وۄٹہٕ تُلہِ، یہِ کیٛاہ مسخرِل چھا؟ دمالہِ فقیٖرگی چھا؟ نہ۔ یہِ چھُ حضوٗر صلی اللہ علیہ وسلمن ہُنٛد نامہِ شریف ہٮ۪نس پٮ۪ٹھ چھِ عارفیٖن فرماوان، یہِ گوٚژھ آسُن عطرِ گۄلابہِ سۭتۍ گۄڈٕ چھٔلِتھ چھُکِتھ۔ وۄنۍ اگرے میون کانٛہہ بوے محفِل، یتھ جلسہٕ میٖلادس منٛز چھُ پکان پکان، ہُتہِ ہُہ پٔکِو ہُہ، مےٚ آیہِ ٹیٹھ۔ یہِ چھُنا سونٛچُن، چھُنا سونٛچُن، یہِ چھُنا مجلس میٖلادس سۭتۍ زیادتی، یہِ چھُنا جلوٗسِ میٖلادس سۭتۍ۔ اور اگر میٖلاد پکان پکان گوٚو اور نمازِ ظہر آو اور اسہِ پکنوو جلسہٕ برٛونٛہہ کُن اور نمازِ ظہرٕچ اتھ کٔر نہٕ قدر، نہ، یہِ چھُنہٕ میٖلاد ونان، اتھ ونو نہٕ میٖلاد۔ نمازِ عصر آو نہٕ۔ اور سانہِ ماجہِ بیٚنہِ تِم نیرن نعرٕ دِنہِ، شرعن چھُنہٕ اتھ جٲیز، اتھ چھُنہٕ کُنے جایہِ دٔلیٖل کہِ سانہِ ماجہِ بیٚنہِ نیرن، پتہٕ آسن ساڑِ اڑٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، اڑٮ۪ن آسہِ یوٚتُے تام قمیٖض وغیرہ، پتہٕ آسن اتھ منٛز جوان دہ تہِ، اور پَے چھےٚ تِہنٛدۍ ارادات کِتھۍ آسن، کیٛاہ آسن۔ اور یہِ چھُ شریعتس سۭتۍ زیادتی، اور یہِ چھِ میٖلاد کِس ناوس پٮ۪ٹھ دیٖنس سۭتۍ زیادتی۔ اور یِمن چیٖزن چھَنہٕ نہ اہلِ سنت و جماعتس منٛز کانٛہہ جاے اور نہ اسلامس منٛز۔ اور اگر یِم چیٖز گژھن آسٕنۍ، یِمو چیٖزو نِش چھُ بالکل اجتناب کرُن۔ اور اگر استطاعت آسہِ، اتھٕچ استطاعت آسہِ، ہاتھ سے بھی اس چیز کو روکو۔ کتھ آیا سمجھ؟ اور اگر نہیں اتھٕچ استطاعت چھِ، زبان دی ہے اللہ نے، تو زبان کی استطاعت کو استعمال کرے اور ان چیزوں کا بالکل کنڈم کرے۔ اور یِم چیٖز چھِ اسلام تہٕ دیٖن کِس تہٕ سنت کِس تہٕ محبت کِس ناوس پٮ۪ٹھ، یِم چھِ غیر شرعی کٲم اور یِمن چیٖزن چھُنہٕ دیٖنس منٛز کانٛہہ جاے۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ۔